رمضان المبارکُک رٮ۪تھ چوٗنٛکہِ چلان چھُ، آز چھُ دوٚیِم عشرٕ اختتامس پٮ۪ٹھ۔ امہِ پتہٕ گژھِ وۄنۍ شروع ترٛیٚیِم عشرٕ۔ یتھ ترٛیٚیمِس عشرس اندر، رمضان المبارکہس اندر یۄس کٲم ساروی کھۄتہٕ اہم تریٖن چھِ، سُہ چھُ اعتکاف۔ اللہ تبارک و تعالیٰ ہن چھِ مختلف جایہِ بناومژٕ پننٮ۪ن پننٮ۪ن کامٮ۪ن ہٕنٛدِ خٲطرٕ۔ اللہ پاکن چھُ دُنیا بنوومُت، یتھ دُنیاہس اندر سوٗزِن انسان، پنُن کاروبار تہِ کرن، باقٕے چیٖز تہِ کرن، اللہ پاک سٕنٛز عبادت تہِ کرن۔ ییٚمہِ دُنیا چھُ انسان نیران، قبرِ اندر چھُ واتان، قبر چھُ رب العالمینن سۄ جاے بنٲومٕژ، یہِ قبر یا انسان سٕنٛدِ خٲطرٕ آرامُک ذٔریعہٕ آسہِ، راحتُک ذٔریعہٕ آسہِ، یا آسہِ عذابُک ذٔریعہٕ۔ امہِ پتہٕ چھُ أمِس انسانس بیٚیہِ کھڑا گژھُن، بیٚیِس أکِس جایہِ واتُن، آخرتٕچ جاے۔ تتھ آخرتس اندر چھُ رب العالمینن زٕ مقام بنٲومٕتۍ، زٕ جایہِ بناومژٕ، جنت، جہنم۔ قبرِ ہٕنٛز جاے، آخرتٕچ جنتٕچ جاے یا جہنمٕچ جاے، امیُک مدار چھُ دُنیہٕچ یتھ جایہِ پٮ۪ٹھ۔ دُنیہٕچ یۄس یہِ جاے چھِ، اگر اتھ اندر أمۍ انسانن پنٕنۍ زندگی ٹھیٖک آسہِ گُزٲرمٕژ، قبر تہِ آسٮ۪س ٹھیٖک، آخرت تہِ آسٮ۪س ٹھیٖک۔ اگر دُنیہٕچ زندگی صحیح آسٮ۪ن نہٕ گُزٲرمٕژ کینٛہہ، قبرِ اندر تہِ عذاب ہو سکتا آسہِ، اور آخرتس اندر ٹھِکان یُس آسہِ، اللہ پاک بچٲیِن سارنٕے تَمہِ نِش۔ فکرِ توٚر، یۄس یہِ دُنیہٕچ جاے رب العالمینن اسہِ عطا کٔرمٕژ چھِ، اتھ جایہِ منٛز چھِ امہِ آخرت کہِ نجات خٲطرٕ، جنت حٲصِل کرنہٕ خٲطرٕ کینٛہہ نتہٕ کینٛہہ ضروٗری کرُن۔ تِم کامہِ کیٛاہ چھِ؟ ایمان، عمل صالح۔ ایمان اننہٕ پتہٕ عمل صالح۔ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات۔ تمام انسان چھِ خسارس منٛز، مگر تِم انسان یِمو ایمان اوٚن اور ایمان اننہٕ پتہٕ عمل صالح کوٚرُکھ۔ ایمان چھُ الحمدللہ سارنٕے۔ عمل صالحس اندر چھِ انسان کوتٲہی کران۔ تو آخرت کہِ نجات خٲطرٕ یُس اکھ چیٖز عمل صالح چھُ، یتھ رٮ۪تس اندر ساروی کھۄتہٕ بہتریٖن عمل اعتکاف، عمل صالح۔ مرُن چھُ سارنٕے۔ دُنیاہس اندر چھِ زندگی انسان گُزاران۔ پٔتمہِ لٹہِ تہِ کوٚر مےٚ عرض کہِ غفلتس زندگی گُزاران، غفلتس اندر شکار گٔژھِتھ پنٕنۍ زندگی ختم ژھٕنان کٔرِتھ۔ لیکن یہِ رٮ۪تھ چھُ رب العالمین أمِس انسانس اَمے موٗجوٗب عطا کران، تاکہِ یہِ غفلت گوٚژھ انسان، أمِس نِش گٔژھ یہِ غفلت دوٗر گژھٕنۍ۔ بس باقٕے یۄس زندگی پتہٕ یہِ گُزارِ ہا، یہِ رٮ۪تھ گُزٲرِتھ، سُہ گوٚژھ یہِ انسان صحیح معناہس منٛز گُزارُن۔ یُس یہِ اعتکاف چھُ، یہِ چھُ یِہوٚے دُنیا وما فیہا، اتھ لتھ دِتھ اللہ تبارک و تعالیٰ سٕنٛدِس بارگاہس اندر یُن، مستقل پٲٹھۍ رب العالمین سٕنٛدِس بارگاہس اندر روزُن، تہنٛدِس عبادتس اندر روزُن، یہِ حٲصِل کرنہٕ خٲطرٕ کہِ مےٚ گوٚژھ صرف اور صرف ژٕے یوت، ژےٚ ورٲے چھنہٕ مےٚ کٲنٛسہِ ہٕنٛز ضروٗرت۔ امام زہری رحمۃ اللہ علیہ، تِم چھِ فرماوان کہِ یِمن انسانن پٮ۪ٹھ چھُ افسوس، یِم انسان یہِ اعتکافٕچ سُنت ترٲوِتھ ژھٕنان چھِ۔ حالانکہ نبی کریم صلی اللہ علیہ وسلم ٲسۍ واریاہ کامہِ تِم کران اور پتہٕ ٲسۍ ترٲوِتھ تہِ ژھٕنان، لیکن اعتکاف چھُ نبی کریم صلی اللہ علیہ وسلم سٕنٛز سۄ سُنت یۄس نبی کریم صلی اللہ علیہ وسلم زٕہٕنۍ ژھٕنۍ ترٲوِتھ۔ توے چھُ یِمن انسانن پٮ۪ٹھ افسوس کہِ یِم چھِ یہِ سُنت ژھٕنان ترٲوِتھ۔ حضرت عطا رحمۃ اللہ علیہ، تِم چھِ فرماوان کہِ اعتکاف کرن وٲلۍ سٕنٛز مثال، مثل المعتکف کمثل رجل أمِس اِنسان سُنٛد مثال چھُ أمِس اعتکاف کرن وٲلۍ سٕنٛز، ییٚمِس اِنسانس سٮ۪ٹھاہ اکھ بوٚڑ حاجت آسہِ، پتہٕ آسہِ سُہ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ بِہِتھ، بہٕ وۄتھے نہٕ تیُتھ کال تھوٚد کینٛہہ، یوٚت کال نہٕ یہِ میٲنۍ حاجت روا۔ اِنسانن کۭژاہ حاجت چھِ رب العالمینس نِش؟ حد کھۄتہٕ زیادٕ، ساروی کھۄتہٕ بٔڑ حاجت پنٕنۍ مغفرت۔ تو حضرت عطا رحمۃ اللہ علیہ چھِ فرماوان، أمِس معتکف سٕنٛز مثال چھِ یِہے، یِتھ پٲٹھۍ اگر اکھ حاجت مند اِنسان کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ بِہِتھ، دروازس ٹھُک ٹھُک کران چھُ، ٹھُک ٹھُک کران چھُ، اور ونان چھُس، تیُتھ کال نیرے نہٕ بہٕ کینٛہہ، یوٚت کال نہٕ میون حاجت ژٕ روا کرکھ۔ أمِس اعتکاف کرن وٲلۍ سٕنٛز مثال چھِ یِہے۔ یہِ چھُ رب العالمین سٕنٛدِس دروازس پٮ۪ٹھ بِہِتھ، دروازس کھٹکھٹاوان پننیو دعاہو سۭتۍ، پننیو عبادتو سۭتۍ، پننیو آہو زٲریو سۭتۍ، پننیو اوٚش قطرو سۭتۍ۔ اور فرماوان چھُس، "لن ابرح حتى یغفر لی"، تیُتھ کال نیرے نہٕ بہٕ، یوٚت کال نہٕ ژٕ مےٚ مغفرت کرکھ۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛز مستقل سنت۔ ام المؤمنین حضرت عائشہ رضی اللہ تعالی عنہا، تِم چھِ فرماوان، نبی کریم صلی اللہ علیہ وسلم ٲسۍ یعتکف فی العشر الاواخر من رمضان حتی توفاه الله۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ رمضان المبارکہس اندر ٲخری 10 دۄہن اندر اعتکاف فرماوان۔ کۭتِس کالس؟ حتی توفى الله، ییٖتِس کالس رب العالمینن تِم ییٚمہِ دُنیا نی۔ پتہٕ چھِ فرماوان، ثم اعتکف ازواجہ، تمہِ پتہٕ ٲس تٕہٕنٛز ازواج مطہرات تہِ اعتکاف کران۔ حضرت انس بن مالک رضی اللہ تعالی عنہ، تِم چھِ ارشاد فرماوان کہ نبی کریم صلی اللہ علیہ وسلم ٲسۍ یُتھُے مدینہ المنورہ ہجرت فرمووُکھ، مدینہ المنورہ ہجرت فرماونہٕ پتہٕ چھوٹ نہٕ نبی کریم صلی اللہ علیہ وسلم زٕہٕنۍ تہِ اعتکاف۔ ہمیشہِ ٲسۍ اعتکاف کران، الا فی سنۃ، مگر أکِس ؤریَس منٛز۔ سُہ ییٚمہِ ساتہٕ فتح مکہ سپدیو، فتح مکہ سپدیو رمضان مبارکہس اندر، اور اتھ رمضان مبارکہن کٮ۪ن یِمن دۄہن اندر ٲسۍ نبی کریم صلی اللہ علیہ وسلم مکہ المکرمہ سفرس منٛز، اعتکاف ہیوٚکُکھ نہٕ کٔرِتھ کِہیٖنۍ۔ اور فتح مکہ پتہٕ یُس بیٛاکھ ؤری آو، اتھ ؤریَس منٛز فرمٲو نبی کریم صلی اللہ علیہ وسلم 20 دۄہن ہُنٛد اعتکاف۔ ہمیشہِ ٲسۍ اعتکاف فرماوان۔ ساروی کھۄتہٕ بٔڑ سُنت چھِ سانہِ خٲطرٕ یہِ، اَمِچ فضیلت، سُہ چھِ یہِ کہِ نبی کریم صلی اللہ علیہ وسلم ہٕنٛز سُنت مبارکہ۔ اور اعتکاف آو نہٕ صرف یتھ اُمتس خٲطرٕ یوت سُنت کرنہٕ کینٛہہ۔ اعتکاف یِتھ پٲٹھۍ رمضان المبارکُک صیام اوس آسان، روزٕ ٲسۍ آسان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ یِتھ پٲٹھۍ پٔتمٮ۪ن اُمتن پٮ۪ٹھ روزٕ فرض اوس آمُت کرنہٕ، تِتھے پٲٹھۍ اوس صیام، اتھ سۭتۍ سۭتۍ اعتکاف تہِ پٔتِم اُمت تہِ کران۔ قرآن پاکس اندر چھِ مختلف جاین رب العالمینن اعتکافُک تذکر فرمومُت۔ سورہ کہفس اندر ییٚلہِ اصحاب کہف تِمو پنٕنۍ یِم معبود باطلہ ترٲے، یِم پنٕنۍ دشمن ترٲیِکھ اور کہفس اندر پنُن پناہ نیوٗکھ۔ کہف چھُ اکھ غار، اکھ گۄپھ، تتھ منٛز پناہ نیوٗکھ۔ اللہ تبارک و تعالیٰ چھُ ارشاد فرماوان، وَإِذِ اعْتَزَلْتُمُوهُمْ وَمَا يَعْبُدُونَ إِلَّا اللَّهَ فَأْوُوا إِلَى الْكَهْفِ يَنشُرْ لَكُمْ رَبُّكُمْ۔ ییٚلہِ یِمو پناہ نیوٗ، تُہۍ نِیِو پناہ اتھ غارس اندر۔ اور ییٚلہِ تُہۍ پناہ اتھ غارس اندر نِیِو، يَنشُرْ لَكُمْ رَبُّكُمْ، اللہ تبارک و تعالیٰ کرِ پننہِ رحمت تۄہہِ پٮ۪ٹھ منتشر اور تُہنٛدۍ مسائل کرِ آسان۔ اعتزال چھِ أتھۍ ونان، دُنیا ترٛاوُن، اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ کانٛہہ جاے منتخب کرٕنۍ اور اتھ جایہِ رب العالمین سٕنٛز عبادت کرٕنۍ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس آو حکم کرنہٕ، تِہنٛدِس فرزند حضرت اسماعیل علیہ الصلوۃ والسلامس آو حکم کرنہٕ۔ کیٛاہ آو حکم کرنہٕ؟ وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ۔ کہِ اَسہِ نیوٗ وعدٕ، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس ہیوٚت اَسہِ وعدٕ، اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامس ہیوٚت وعدٕ کہِ تِم تھاون میون گرٕ پاک تہٕ صاف۔ أَن طَهِّرَا بَيْتِيَ، میون گرٕ تھاون پاک تہٕ صاف۔ کِہِنٛدِ خٲطرٕ؟ لِلطَّائِفِينَ، طواف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ والعاکفین، اعتکاف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، والرکع السجود، اور عبادت کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ بُتن نِش بیزار گژھان چھُ، تِم چھِ پننِس بابہٕ صٲبس ونان کہِ تُہۍ کٕمن یِمن بُتن ہٕنٛز پوٗجا پاٹھ چھِو کران؟ تتھ آیتِ مبارکہس اندر چھُ رب العالمین فرماوان، "ولقد آتینا ابراہیم رشدہ من قبل وکنا بہ عالمین۔" ییٚلہِ اَسہِ ابراہیم علیہ الصلوۃ والسلامس رشد و ہدایت عطا کٔر، "وکنا بہ عالمین"، اور أسۍ ٲسۍ زانن وٲلۍ۔ "اذ قال لابیہ"، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن پننِس بابہٕ صٲبس ووٚن، کیٛاہ ووٚننس؟ "وقومہ"، اور پننِس قومس ووٚنُن، "ما هذه التماثیل التی انتم لها عاکفون"، یِمن بُتن نِش کیٛازِ چھِو تُہۍ اعتکاف کران؟ گوٚو اعتکاف ٲسۍ پٔتمہِ قومہٕ پٮ۪ٹھ آمٕتۍ، بلکہِ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھ آمٕتۍ ٲسۍ بُت پرست تہِ اعتکاف کران، مشرکین تہِ ٲسۍ اعتکاف کران، لیکن تِہُنٛد اعتکاف اوس بُتن نِش روٗزِتھ آسان۔ تِم ٲسۍ بُتن نِش روزان اور پنُن اعتکاف کران، تِہنٛز عبادت کران۔ سورہ طٰہس اندر چھُ رب العالمین فرماوان، "وَإِذْ قَالُوا اللَّهُمَّ هَارُونَ مِنْ قَبْلُ يَا قَوْمِ إِنَّمَا فُتِنْتُمْ بِهِ وَإِنَّ رَبَّكُمُ الرَّحْمَنُ فَاتَّبِعُونِي وَأَطِيعُوا أَمْرِي۔" ییٚلہِ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کوہ طورس پٮ۪ٹھ رب العالمینن فرمووُکھ، گۄڈٕ کٔرِو 30 دۄہ، تَمہِ پتہٕ 10 دۄہ دِژہوکھ بیٚیہِ، "وَوَاعَدْنَا مُوسَىٰ ثَلَاثِينَ لَيْلَةً۔" 30 دۄہن ہُنٛد وعدٕ کوٚرہوکھ، پتہٕ دِتہوکھ بیٚیہِ 10 دۄہ، 40 دۄہن ہُنٛد وعدٕ فرموو، اعتکاف کوٚرُکھ 40 دۄہن ہُنٛد۔ اور پنٕنۍ خلیفہٕ بنٲوۍ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامو حضرت ہارون علیہ الصلوۃ والسلام۔ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ نیرنہٕ پتہٕ اکھ شخص کھڑا گژھان، تٔمِس ونان سامری، سُہ چھُ اکھ بچھڑ بناوان، گایہِ ہُنٛد اکھ بچھڑ بناوان اور تہنٛز عبادت لاگان کرٕنۍ۔ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام چھِ یِمن فرماوان کہِ تُہۍ کیٛازِ چھِو أمۍ سٕنٛز عبادت کران؟ انما فتنتم بہ، تُہۍ لٔگِو فتنس منٛز، گمرٲہی اندر گٔژھِو مبتلا۔ یہِ بہٕ ونو تی کٔرِو، فاتبعونی واطیعوا امری۔ تِمو دیُت تورٕ جواب، قالوا لن نبرح حتى يرجع الینا موسیٰ۔ قالوا لن نبرح عاکفین حتى يرجع الینا موسیٰ۔ یوٚت کال ترٛاوو نہٕ أسۍ أمۍ سُنٛد اعتکاف کینٛہہ، یوٚت کال نہٕ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام واپس یِن اَسہِ نِش۔ اور پتہٕ ییٚلہِ سامری یہِ بچھڑ بناوان چھُ، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام واپس یِوان چھُ، موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ أمِس بچھڑس زالان اور اَمہِ پتہٕ چھِس بحرِ قلزمس اندر تَمِچ سُہ سوٗر چھٔکرٲیِتھ ترٛاوان۔ اور أمِس سامریَس چھِ وَنان، وٕچھ پننِس أمِس معبوٗدس کُن، ییٚمۍ سُنٛد ژٕ اعتکاف اوسُکھ کران۔ لنحرقنه ثم لننسفنه في البحر يما۔ أسۍ زالون یہِ اور تَمہِ پتہٕ چھٔکراوو أہُنٛد یہِ سوٗر أسۍ بحرِ قلزمس اندر۔ یہِ ٲس رِوایت پتہٕ پٮ۪ٹھ آمٕژ۔ اور نبی کریم صلی اللہ علیہ وسلمن گۄڈٕنیُک اعتکاف، سُہ اوس غارِ حراہس اندر، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم تنہٲیی منٛز اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ عبادت ٲسۍ کران۔ علماء کرام چھِ فرماوان، سُہ اوس نبی کریم صلی اللہ علیہ وسلم اعتکاف فرماوان۔ مشرکینن نِش، معبودانِ باطلہن نِش دوٗر روٗزِتھ صرف اور صرف اللہ پاک سٕنٛز عبادت کران۔ اور أتھۍ اعتکافس اندر نبی کریم صلی اللہ علیہ وسلمس آو سُہ مقام عطا کرنہٕ۔ أتھۍ اعتکافس اندر چھِ گۄڈٕنِچ وحی تہِ نٲزِل گژھان، اقرأ باسم ربک الذی خلق۔ اور تِم دۄہ، یتھ دۄہس اندر یِم آیتِ مبارکہ نٲزِل گژھان، رمضان المبارکُک دۄہ، ٲخری ایام دۄہ اور شبِ قدرِ ہٕنٛدۍ دۄہ، یِمنٕے دۄہن اندر چھِ گۄڈٕنِچ سورت مبارکہ نٲزِل سپدان۔ یہِ اوس گۄڈٕنیُک اعتکاف نبی کریم صلی اللہ علیہ وسلم۔ اور أتھۍ اعتکافس اندر چھِ نبوت تہِ یِوان عطا کرنہٕ۔ ابراہیم علیہ الصلوۃ والسلامس متعلق قرآن پاک ارشاد فرماوان، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام الگ گٔے پننٮ۪ن یِمن معبودانِ باطلہن نِش، دوٗر روٗزۍ، مصر پٮ۪ٹھ سفر کوٚرُکھ بیت اللہس تانٮ۪تھ، اور پتہٕ تتہِ اعتکاف کوٚرُکھ، اللہ تبارک و تعالیٰ ہن نوٲزۍ تِم۔ اکھ کوٚرنکھ اسحاق علیہ الصلوۃ والسلام عطا، بیٚیہِ کوٚرنکھ یعقوب علیہ الصلوۃ والسلام عطا۔ اور تِم دۄنوَے ٲسۍ نبی۔ امہِ پتہٕ چھِ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ نبوت قٲیِم گژھان چھِ، مکہ کِس اتھ دورس اندر چھِ نبی کریم صلی اللہ علیہ وسلم اعتکاف ہٮ۪کان کٔرِتھ کینٛہہ۔ تِکیازِ تتھ دورس اندر ٲس سٮ۪ٹھاہ پریشٲنی، تتھ دورس اندر ٲسۍ مصائب۔ پتہٕ ییٚلہِ ہجرت فرمووُکھ، ہجرت پتہٕ چھِ نبی کریم صلی اللہ علیہ وسلم لگاتار تیٖتِس کالس اعتکاف فرماوان پرٛٮ۪تھ ؤریہِ، ییٖتِس کالس وفات سپدے۔ یہِ چھُ عظیٖم اکھ سُنت۔ یہِ اعتکاف کرنہٕ کیازِ چھُ یِوان؟ امیُک مقصد کیٛاہ؟ اعتکاف یُس معتکف آسان چھُ، اعتکاف کرن وول، تُہُنٛد ساروی کھۄتہٕ بوٚڑ مقصد چھِ زٕ آسان۔ نمبر 1، اللہ پاک سُنٛد قرب حٲصِل کرُن۔ پنُن گرٕ ترٲیِتھ، پنُن مال و متاع ترٲیِتھ، پنُن اہل و عیال ترٲیِتھ، دُنیاہس لتھ دِتھ رب العالمین سٕنٛدِس بارگاہس اندر تُہُنٛد صرف اور صرف تُہُنٛد قرب حٲصِل کرنہٕ خٲطرٕ، تُہٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ۔ اور دوٚیِم ساروی کھۄتہٕ بوٚڑ مقصد چھُ شب قدر حٲصِل کرٕنۍ، شب قدرِ ہٕنٛز فضیلت حٲصِل کرٕنۍ۔ تِکیازِ یِمنٕے ایامن اندر چھِ شب قدر تہِ آسان۔ نبی کریم صلی اللہ علیہ وسلم چھِ ارشاد فرماوان، مٔنٛزمٮ۪ن 10 دۄہن فرمووُکھ اعتکاف اور صحابان اندر کوٚرُکھ اعلان، یُس اعتکاف یژھِ مےٚ سۭتۍ کرُن، سُہ کٔرِن اعتکاف۔ واریاہو صحابہ کوٚر اعتکاف۔ ییٚلہِ یِم 10 دۄہ مۄکلے، امہِ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم بیٚیہِ صحابہن، شب قدر آیہِ نہٕ أتھۍ کینٛہہ، اس لیے کٔرِو بیٚیہِ 10 دۄہن اعتکاف۔ پتہٕ فرمووُکھ اکھ علامت بیان، فرمووُکھ، ییٚمہِ دۄہ شب قدر آسہِ، تمہِ دۄہ پیٚیہِ روٗد، اور میون یہِ جبین مبارک گژھِ امہِ روٗدٕ سۭتۍ تر۔ صحابی حضرت ابو سعید خدری غالباً رضی اللہ تعالیٰ عنہ، تِم چھِ ارشاد فرماوان، ییٚلہِ 21ہِم راتھ ٲس، اتھ 21ہمہِ راتہٕ اندر پیوٚو روٗد، اور نبی کریم صلی اللہ علیہ وسلم ییٚلہِ صبحٲے سجدٕ کوٚر، ییٚلہِ سجدس اندر تھوٚد ؤتھۍ، مےٚ پیٚیہِ نظر تِہنٛدِس جبین مبارکہس پٮ۪ٹھ، سُہ جبین مبارک اوس تر۔ یِہوٚے راتھ ٲس شب قدر ہٕنٛز تِمن دۄہن یہِ راتھ۔ اور حدیث پاکس اندر نبی کریم صلی اللہ علیہ وسلم فرمو کہ مےٚ آیہِ نہٕ شب قدر یِمن 10 دۄہن أتھۍ کینٛہہ، اس لیے ژھٲنٛڈِو شب قدر طاق راژن اندر۔ یِم ٲخری 10 دۄہ چھِ، یِمن ہٕنٛز طاق راتہٕ چھِ 21ہِم، 23ہِم، 25ہِم، 27ہِم، 29ہِم، یِمن طاق راتن اندر ژھٲنٛڈِو شب قدر۔ اور شب قدر چھِ حٲصِل تٔمسٕے گژھان۔ شب قدر چھُ لبان سُے۔ شب قدرِ ہٕنٛز فضیلت چھِ تٔمسٕے انسانس حٲصِل گژھان، یُس انسان تتھ کُن توجہ کرِ۔ توجہ کرنُک مطلب گوٚو یِہوٚے، یا اعتکاف کرِ، یا یِمن دۄہن کھڑا روزِ رب العالمین سٕنٛدِس عبادتس منٛز۔ یُس انسان نہٕ توجہٕے کرِ نہٕ کِہیٖنۍ، یُس انسان نہٕ ارادے کرِ نہٕ کِہیٖنۍ، تٔمِس ہیٚکہِ نہٕ شب قدر حٲصِل گٔژھِتھ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مقصد ییٚمہِ اعتکافُک۔ اور شب قدرِ ہٕنٛز فضیلت، یہِ چھِ اَسہِ سارنٕے پتہ۔ قرآن پاکٕچ آیت چھِ نٲزِل، إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر۔ ألف شهر، 1000 رٮ۪تو کھۄتہٕ بہتریٖن راتھ۔ یعنی اگر اکھ انسان 1000 رٮ۪تس کھڑا روزِ رب العالمین سٕنٛدِس عبادتس منٛز، اور یپٲرۍ اکھ انسان شب قدر تٔمِس حٲصِل گژھِ، یہِ انسان تہٕ یہِ انسان چھُ برابر۔ یہِ چھِ شب قدرِ ہٕنٛز فضیلت۔ اتھ شب قدرِ اندر تنزل الملائكة والروح۔ حضرت جبریل علیہ الصلوۃ والسلام چھُ ملائکن ہٕنٛدِ جماعتس سۭتۍ نزول گژھان۔ تنزل الملائكة والروح بإذن ربهم، رب العالمین سٕنٛدِ اجازتہٕ سۭتۍ۔ اور پتہٕ چھِ سلامتی سارنٕے انسانن پٮ۪ٹھ سوزان۔ یہِ ٲخری عشرٕ، یتھ ٲخری عشرس متعلق نبی کریم صلی اللہ علیہ وسلم فرمو، یہِ ٲخری عشرٕ چھُ عتق من النارُک ٲخری عشرٕ، جہنم نِش آزٲدی ہُنٛد ٲخری عشرٕ۔